مےٚ چھُ یِوان مٔنٛزۍ وَدُن، بہٕ چھُس وٕچھان لوڈ کَریلَن منٛز تِم لٔڑکہٕ ییٚمِس چھُس بہٕ گَتہٕ ہیٚوان کاک، بہٕ چھُس دَپان ہے بَبا چھُ کھا ٹھیٖک، ژٕ چھُکھا ٹھیٖک، بہٕ چھُس پَتہٕ شرم گژھان دَپان کیاہ گوٚو سانہِ کار. پیرانہِ سۭتۍ ترٛےٚ تھٲیتَکھ اَنارِ سۭتۍ برونٛٹھ کُنُے پَکناوان، دانہِ سۭتۍ پانٛژھ تھٲیمٕتۍ لیکُن لٔگِتھ اَکھ ڈۄڈٲے، وَنان حظ کانٛہہ کٲنٛسہِ پٔتۍ یِم دَم ہَسا چھِ تِمنٕے دَمَن پٮ۪ٹھ چھِ تِمنٕے دَمَن پٮ۪ٹھ چھِ وٕنکیٚس. کانٛہہ فیوٗچَر چھُوا اَتھ منٛز تُہۍ وٕچھان بٕتھِ؟ مےٚ نہٕ باسان تقریٖباً نہٕ کِہیٖنۍ. آج کشمیر لائف کی ٹیم آپ پہنچی ہے سورا کے آنچار علاقے میں. یہاں ہم آپ کی ملاقات کرانے جا رہے ہیں ایک ایسے شخص سے جن کی عمر اس وقت 75 سال ہے، لیکن وہ کشمیر کے دستکاری کے اس خاص قسم کے ساتھ وابستہ ہیں جسے ہم قالین بافی کہتے ہیں. 4 سال کی عمر تھی ان کی جب انہوں نے اس کام کو سیکھا، 70 سال سے یہ اسی ایک کام کے ساتھ منسلک ہے. ہم بات کر رہے ہیں عبد الرحمٰن وار صاحب کی. السلام علیکم. السلام علیکم. وعلیکم السلام. اسہِ گژھن تُہنٛدۍ 5 منٹ تاکہِ تُہۍ کٔرِو اَسہِ سۭتۍ کَتھ تہٕ تُہنٛز یِم کَتھٕ مۄلٕلۍ کَتھٕ واتناوو أسۍ لُکَن تام. مہربٲنی. ؤری أکِس کامہِ سۭتۍ مُنسلِک روزُن، اَتھ سۭتۍ وابستہٕ روزُن، یہِ چھُ اَسہِ باسان زیوِ نہ پھِرُن، یہِ چھِ لۄکٕٹ کَتھ، مگر یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ. أسۍ کَرو آغاز تُہُنٛدِ بَچپَن پٮ۪ٹھ، ؤنۍتو کَتہِ پٮ۪ٹھ گوٚو آغاز، کِتھ کٔنۍ کٔر شروٗعات؟ أسۍ چھِ اَصلی چھُس بہٕ 1954 پٮ۪ٹھ شروٗع قٲلیٖن کامہِ سۭتۍ. اچھا. تہٕ پَتہٕ ییٚمہِ ساتہٕ 57 سال آو تَمہِ ساتہٕ اوسُس بہٕ مطلب واریاہ کینٛہہ ہیٚوچھمُت. 7-8 ؤرۍ کٔر مےٚ ژٲٹِل، 7-8 ؤری ژٲٹِل کَرنہٕ پَتہٕ لوگ اَسہِ پَتہٕ کَرُن مطلب اَکھ وۄستہٕ قٲدِل اَکھ، یَتھ منٛز ییٚتہِ کٔشیٖرِ منٛز ٲسۍ کینٛہہ بٔڑۍ بارٕ ایٚکٕسپوٹَر ٲسۍ، تِم ٲسۍ تَمہِ ساتہٕ ٲسۍ آرڈَر دِوان یہِ اَسہِ بَنٲیِو یہِ اَسہِ بَنٲیِو یہِ اَسہِ بَنٲیِو، تِمَن تہِ اوس آسان فارِن کَنٹری ہُنٛد آرڈَر. اَکھ قٲلیٖن چھُ یہِ چھُنہٕ اِنڈیاہَس منٛز چَلَن وول کینٛہہ، اَتھ گژھِ آسُن کٲفی گُزار وول اِنسان. یہِ اوس چَلان فارِن مُلکَن منٛز، یہِ اوس چَلان عرب مُلکَن منٛز، کیٛازِ تِمَن چھِ تیٖلٕکۍ وسیٖلہٕ تَپٲرۍ کِنۍ. تہٕ یہِ اوس گژھان تَمہِ ساتہٕ اوس یہِ گژھان 50 ساس 60 ساس 1 لَچھ رۄپیہِ. آز یہِ چھَنہٕ کَتھٕے، آز کوٗتاہ مارکیٹ درٛوگہِ، یہِ چھِ أسۍ کَران 1957-56. تہٕ پَتہٕ ییٚمہِ ساتہٕ أسۍ برونٛٹھ ٲسۍ پَکان، اوس 1977 تانٮ۪تھ یہِ مارکیٹ بَڑٕ قٲبِل، تہٕ مگر ہٮ۪نہٕ وٲلۍ کَم ٲسۍ أسۍ، فارِن کَنٹری ہِنٛدۍ آرڈَر تہِ اوس آسان تِہُنٛدُے. پَتہٕ ییٚمہِ ساتہٕ وۄنۍ یَتھ یہِ بحرانَس پٮ۪ٹھ بحران، کالہٕ اَکھ بحران صُبحَس بیٛاکھ بحران، نٔتیٖجہٕ ووت یَتھ دوٗریے ہُپٲرۍ گوٚو مارکیٹَس کھَسان، باو روٗد گِران. اگر ژٕ وٕچھکھ اَکھ سَکھ وقت اَکھ اوس آنچارَس منٛز، ییٚتہِ بوزَکھ نہٕ ژٕ کَتھٕے، ییٚتہِ ٲسۍ پرٛٮ۪تھ گَرَس آسان کہِ یِم پَنجہِ چھِ أسۍ یہِ دِوان، یہِ پَنجہِ چھِ أسۍ دِوان، یَتھ چھِ کَران یِتھ پٲٹھۍ ٹھُکرارٕے. یہِ اوس آسان أکِس کارخانَس منٛز اوس آسان نَفر 10-30 30-30 ژَتجی ژَتجی، صرف یِہوے شور اوس آسان، اَتہِ اوس آسان یِہوے شور، فی گَرَس بوزَکھ سُہ شور، کَتھ سَمجھکھ نہٕ کینٛہہ. أزیُک بَچہِ چھُ دَپان بہٕ کیٛاہ کَرٕ رۄپیہِ ہَتَس پٮ۪ٹھ، سُہ چھُ یَپٲرۍ کِنۍ زینان بَقایا کامٮ۪ن پٮ۪ٹھ، سُہ چھُ رۄپیَس 500-600 زینان. اَچھا، کٲنی جام آیا پَتہٕ، سُہ تہِ گوٚو ختم. یۄس تہِ اَتھٕ کٲم، سٕژ کٲم ٲس، سۄ سٕژنہِ کٲم ٲس، بَقایات ٲس، جالُک دُزی ٲس، یَتھ سُہ نَمدٕ وَنان چھِ یا سۄ گَبہٕ کٲم چھِ وَنان، سۄ گٔے سٲرٕے ختم. اَسہِ اوس نہٕ کارخان، مےٚ اوس کارخانٕے چَلان، مےٚ ٲسۍ تقریٖباً اوس مےٚ وانَس 2 ہَتھ 2 ہَتھ لوٗم، یَتھ منٛز مےٚ لال بازرُک اوس اَکھ مُلٲزِم. اچھا. مےٚ اوس بَٹہٕ مالنیُک چھُ سُہ دوٗردَرشَنَس منٛز سُہ گٮ۪وان تہِ، کیٛاہ چھِ تٔمِس ناو، تِمَن اوسُس بہٕ تِمَن آسان 2.5 ہَتھ رۄپیہِ تَمہِ ساتہٕ مٔزوٗرۍ تَنخواہ. تِم ٲسۍ مےٚ اَنڈَر، 7 مُلٲزِم ٲسۍ مےٚ، 7 مُلٲزِم ٲسۍ مےٚ. مےٚ ٲسۍ شُپیَنَس منٛز وانہٕ 1 ہَتھ، مےٚ اوس یَپٲرۍ ڈِسٹِرٛک بَڈگوم اَپٲرۍ کِنۍ بَرابَد. وٕچھِو تُہۍ مطلب تۄہہِ کیٛاہ ہٮ۪کو بہٕ آز ؤنِتھ، مےٚ چھِ آز مٔشِد گٔمٕتۍ تِم ناو، مےٚ چھِ آز بَچَن ہِنٛز، بہٕ چھُس دَپان کاش کیٛاہ مطلب تِمَن چھُ وٕنکٮ۪نَس تہِ مےٚ یاد تِمَن ژاٹہٕ بوٗجَن. یَپٲرۍ دۄدٕ پَتھرِ سایڈَس کِنۍ تُہۍ وٕچھِو اَپٲرۍ کیس چھُ، یورٕ ٲسۍ چَلان بانڈی پورَس منٛز اَجَس صدرٕ کوٗٹ،
پتہٕ ییٚمہِ ساتہٕ تۄہہِ یِم کارخانہٕ ٲسۍ نہ چلان یِم وان ٲسۍ چلان یِم کر پٮ۪ٹھ گٔے بنٛد؟ آ یِم گٔے بنٛد پتہٕ روٗز نہٕ کٔشیٖرِ منٛز حالات سازگار کِہیٖنۍ، حالات گٔے واریاہ خراب گٔے، نٔتیٖجہٕ ووت ہُمَن ووت نہٕ را میٹیٖریَل کِہیٖنۍ، ہُمَن ووت نہٕ رنٛگ کِہیٖنۍ، ہُمَن ووت نہٕ پونٛسہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ تِمن ووت تِمو ووٚٹھ پَتہٕ تِمو کٔر بدل بدل کامہِ، نٔتیٖجہٕ ووت پَتہٕ دوٗرِ سورُے برابر برابر. مےٚ ٲس اکھ اگر تُہۍ وٕچھِو ییٚمہِ ساتہٕ مےٚ دوٗنَن سَتَن رۄپیَن پٮ۪ٹھ چھُ مےٚ پھُٹھ ؤنمٕژ، دوٗنہٕ سَتھ رۄپیہِ ٲسۍ پھُچہِ دِوان، یہِ اوس کُنوُہ شیٚتھ تہٕ اکہٲٹھ دُہٲٹھ، تَمہِ ساتہٕ ٲسۍ یِم عملہٕ اجمہ تٔمِس تِہُنٛد ہاوہا بہٕ ژےٚ سۄ کاپی، سۄ آرڈر کاپی ہاوہا بہٕ تِم کیاہ کیاہ ڈِزاین، مےٚ کَم کَم نَقشہِ، تِہُنٛد اوس آسان تَتھ اوس آسان تصدیٖق کٔرِتھ ہسا یہِ سایز گژھِ مےٚ آسُن، یہِ سایز گژھِ مےٚ آسُن، یہِ سایز ییٚمہِ منٛز پیٖس دَہ ییٚمہِ منٛز دَہ، یہِ اوس آسان بوٚڑ بارٕ آرڈر اکھ بَنیومُت. اَدٕ ٲسۍ أسۍ کٲم کران، اَدٕ ٲسۍ ہُم تہِ کران کٲم، پَتہٕ ٲسۍ أسۍ تِم رٮ۪تہٕ پَتہٕ رٮ۪تہٕ، تِم ٲسۍ أسۍ وَنان ؤنِو سا تۄہہِ کٔمِس اَسامہِ کۭژاہ کٲم چھو، اَسہِ اوس پیٚوان گرٕ پَتہٕ گرٕ پھیرُن، اَمہِ پَتہٕ ٲسۍ أسۍ کران چَک، اَمہِ پَتہٕ ٲسۍ أسۍ تَتھ ٲسۍ أسۍ وَنان باپ دیُن، سُہ باپھ ٲسۍ أسۍ پَتہٕ یِمن دِوان، ہسا ژےٚ ہسا چھِ زیٖنمٕتۍ ژور ہَتھ، ژےٚ چھِ زیٖنمٕتۍ پانٛژھ ہَتھ، ژےٚ چھُے زیٖنمٕتۍ ساس، اَتھ خٲطرٕ ٲسۍ مُنٕچ گٔری الگ، بیٚیہِ اوس نہٕ تَمہِ ساتہٕ یہِ کِلوٗ حِساب کیٚنٛہہ، تَمہِ ساتہٕ ٲسۍ اُنُس شُراہ اُنُس ہسا گٔے اکھ پاو. اچھا اچھا. تَمہِ ساتہٕ ٲسۍ نہٕ یِم گرٛام وام تہِ کیٚنٛہہ، أسۍ ٲسۍ یِمن یورٕ دِوان یہِ تُلِتھ را میٹیٖریل ہسا یہِ چھُ یِتھ پٲٹھۍ، اَتھ اوس اَسہِ اَوسط آسان کٔڑِتھ فٕٹَس، وٕنکیٚنُک ہَتھ گرٛام ڈۄڈ ہَتھ گرٛام، تَمہِ ساتہٕ ٲسۍ اُنسن منٛز أسۍ وَنان. یَتھ وَنان یے نِش، یَتھ چھُو تُہۍ یے وَنان، یہِ چھِ بیٚیِس آسان؟ اَہن حظ آ، یہِ چھِ بیٚیِس آسان. یُس زَن یہِ ڈانچہِ چھُنا، یَتھ کیاہ چھِ أسۍ وَنان؟ اَتھ وَنان لَب تھَمب. اچھا ٹھیٖک، لَب تھَمب وَنان یَتھ، یَتھ وَنان مطلب یہِ ہسا چھُ وانہٕ کوٗٹ. آ وانہٕ کوٗٹ، یہِ گوٚو لَب تھَمب. اَہن حظ آ، یہِ گژھِ ضروٗری آسُن، یہِ گژھِ ضروٗری آسُن. ٹھیٖک، یِم چھِ آسان اَتھ اکھ زٕ، زٕ چھِ ہوٚکیٛاہ پٮ۪ٹھ کَنۍ چھُ بیٛاکھ، گٔے نا مطلب اکھ اکھ تہٕ یورٕ گٔے زٕ، گٔے لَب تھَمب، ہُم گٔے وانہٕ کوٗٹ زٕ، اَہیٚرِ اکھ یہِ اکھ زٕ. ٹھیٖک، تَمہِ پَتہٕ گوٚو أکیٛاہ یہِ چھُ ریشم، گۄڈٕ اوس اَسہِ ووٗل، أسۍ ٲسۍ تَمہِ ساتہٕ پانہِ پَتہٕ پٮ۪ٹھ ووٗل یِوان، پَتہٕ ٲسۍ أسۍ سُہ پھِران پرٛتٮ۪ن منٛز. آز کَتھ چھُ یہِ ریشم یِوان؟ پَٹنا پٮ۪ٹھ، پَٹنا وارٕ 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 گوٚو یہِ بَنیو، پَتہٕ پیٚو اَسہِ پانٛژھ لوٗر بَناوُن، ژٕ لوٗر بَناوُن. اچھا، وٕچھ حظ یہِ گٔے اکھ، مطلب یُس یہِ اکھ داو چھُ اَسہِ باسان، اہن حظ ایک داغا، یہِ چھُنہٕ اَصلی اکھ آسان کیٚنٛہہ، اکھ پَن اَتھ سۭتۍ چھِ آسان یِم زٕ ژور پَن. اَہن حظ آ، پانٛژھ پَن کَم سے کَم، پانٛژھ پَن چھِ آسان کَم سے کَم. برابر، تَمہِ پَتہٕ چھُو تُہۍ اِکوَٹے رَٹان یِتھ کٔنۍ؟ آ، یہِ چھِ أسۍ گۄڈٕ پَتہٕ پھِراے وٲلِس دِوان، وٕچھِو یَتھ پٮ۪ٹھ کۭتیاہ طبقہٕ ٲسۍ بَسان. اکھ گٔیو گۄڈٕنی مطلب اوس قٲلیٖن بَناوَن وول اوس اکھ، پَتہٕ اوس اَمہِ پَتَن اوس اَتھ دوٚب، اوس پھِراے وول، اوس یہِ سِلِک پھِراے وول اوس، دوٚب اوس، پَتہٕ اوس آرچہِ وول یُس اَتھ آرٕچ کَٹِنٛگ کَرِ، اَمہِ پَتَن اوس دَرٕ وول آسان یِتھ کٔنۍ زَن اَسہِ ہیٚپ ہیٚرِ پَناہ کُنہِ، أسۍ چھِ یِم ییٚلہِ مِثال ترٛےٚ فٕٹہٕ زانچہِ، یہِ زَن بَنہِ ہے ہیٚرِ ترٛیٚیہِ فٕٹہٕ، اَتھ اوس نہ اَژان یہِ مطلب اَتھ چھُ گژھان یہِ فرق، اَمہِ پَتہٕ اوس اَتھ آسان سۄ دَرٕ مِشیٖن، پَتہٕ سُہ تہِ اوس اَکھ ترٛٲو اَکھ بوٚڑ بارٕ طٲیفہٕ چَلان اَتھ پٮ۪ٹھ، اَتھ پٮ۪ٹھ ٲسۍ تِم مطلب ماحول ٲسۍ یَتھ کَران، اگرے تُہۍ وٕچھِو نا با خۄدا بَس، مےٚ چھُ یِوان مٔنٛزۍ وَدُن، بہٕ چھُس وٕچھان لوڈ کَریلَن منٛز تِم لٔڑکہٕ ییٚمِس سُنٛد تِم آسان مطلب ہٮ۪وان یہِ مطلب یہِ ہٮ۪وان گَتہٕ ہٮ۪وان کاک، بہٕ چھُس دَپان وَیا بَبا اَسہِ چھُکھا ٹھیٖک، ژٕ چھُکھا ٹھیٖک، بہٕ چھُس پَتہٕ شرم گژھان دَپان سُہ کیٛاہ گوٚو سانہِ کاک کیٛاہ، یہِ ہانٛکَل ییٚمہِ ساتہٕ أسۍ یہِ یَلہٕ نَرم ترٛاوو نا یہِ گژھِ یَلہٕ، یہِ گژھِ واریاہ نَرم، یہِ مان ژٕ ییٚنۍ کَرو نا تھَپھ یہِ نیرِ یوٚتَتھ، پَتہٕ چھِ أسۍ کَران کٲم وَٹاو یہِ، ییٚمہِ ساتہٕ مےٚ ہیٚیہِ یوٚتَتھ تانۍ کھَسہِ بہٕ کیٛاہ کَرٕ اَتٮ۪تھ، پَتہٕ چھِ وَلان یہِ بۄن أسۍ. ٹھیٖک، ییٚمہِ سۭتۍ تُہۍ یہِ کٲم چھُو کَران اَتھ کیٛاہ چھِ وَنان؟ کھوٗر، کھوٗر، یہِ گوٚو، یہِ گٔے کھوٗر، کھوٗر آ. ٹھیٖک، یہِ گوٚو پَنجہِ، اَمہِ سۭتۍ چھُو تُہۍ نا اَمہِ سۭتۍ آ، یِتھ پٲٹھۍ سۄ سٕژ چھُنا سِلایہِ پٮ۪ٹھ سُہ ٹیب دِوان چھُ سٕژ، یِتھَے پٲٹھۍ چھِ اَمہِ سۭتۍ گژھان یہِ سِلٲے، پَتہٕ چھِ ییٚمہِ سۭتۍ تِم چھِ اَتھ لَگان پٮ۪ٹھ یہِ دَب، ییٚمہِ سۭتۍ چھُو تُہۍ اَمہِ سۭتۍ چھِ آرٕچ وارٕچ کَران. اچھا ٹھیٖک، اوکے، یُس یہِ کیٚنٛہہ یور چھُنا، اَہن حظ پیٚوان سُہ چھُ اَتھ وَنان پود، اَکھ سایڈ پَتھ کُن، اَکھ سایڈ برونٛہہ کُن، یہِ چھِ یِوان منٛزٕ تارنہٕ، ییٚلہِ اَسہِ وارٕ اَکھ کَمپٕلیٖٹ کوٚر اَمہِ پَتہٕ چھِ یِوان تارنہٕ یہِ. اچھا، ییٚلہِ یہِ تور اَمہِ پَتہٕ چھِ پیٚوان کَرٕنۍ کٲم، یِم پیٚوان یِم کَڑٕنۍ، یَتھ چھِ وَنان أسۍ یَتھ چھِ وَنان گَبہٕ کوٗن. اچھا، گَبہٕ کوٗن، یہِ چھِ کَڑان، یہِ چھُ گژھان کہِ یِم پٔتۍ یِم برٛونٛہِم پَن چھِ وٕنکیٚنَس یِم چھِ گژھان پَتھ، کھورٕکۍ پَن چھِ یِوان یور، آ اَمہِ پَتہٕ چھِ أسۍ تاران یَتھ، یَتھ وَنان ٲم پوٚد. اچھا،
امہ پتہ یہ تارو امہ پتہ چھ دِوان اتھ ہُم پنجہ سۭتۍ دِوان یِتھ پٲٹھۍ یِتھ پٲٹھۍ یِتھ پٲٹھۍ یِتھ پٲٹھۍ برابر چھِ سٕژ مےٚ چھُ سِلٲے گژھان یہِ چھِ سِلٲے گژھان یَتھ کیٛاہ آسہِ کھجر یُس تُہۍ وٕنکیٚنَس بَناوان چھِ یہِ چھُ وٕنکیٚنَس ڈاے فٕٹہٕ وٕنی چھُو تۄہہِ یہِ چیٖز بَناوُن اَتھ کوٗت وقت لَگہِ تۄہہِ کَم سے کَم مان تہٕ یَتھ چھِ مےٚ ڈاے فٕٹہٕ بَناوُن یہِ تھوٚد یہِ لَگَن کِہیٖنۍ نہٕ ترٛےٚ رٮ۪تھ گوٚو نہٕ کِہیٖنۍ پیٚٹھی تہِ ژور رٮ۪تھ تہِ کٔژ گٲنٛٹہٕ کٲم دۄہَس زٕ ژور پانٛژھ گٲنٛٹہٕ وٕنکیٚنَس چھُ وَندُک مَسلہٕ چھُ سردی چھِ تہٕ یہِ گٔے تعلیٖم یہِ چھُوا تُہۍ پانے لیکھان نہ اَمہِ خٲطرٕ ڈِزاینَر الگ اَتھ چھا کانٛہہ زَبان مطلب یہِ کَتھ زَبٲنۍ منٛز چھِ لیکھنہٕ یِوان اَتھ پٮ۪ٹھ اوس اَکہِ دۄہ پارلِمینٹُک اکھ آو ٹیٖم اکھ یور بہٕ اوسُس تَمہِ ساتہٕ یَتھ اِنڈیَن اِنسٹِچوٗٹ ٹیکنالجی باقی دِمردان خان اَتہِ اوسُس بہٕ ماسٹر روٗدمُت تُہۍ ٲسِو اَتہِ ماسٹر اَہن حظ آ ٹھیٖک ییٚمہِ ساتہٕ یہِ چالوٗ گٔے یہِ ٲس گۄڈٕ کرٛالہٕ سنٛگری کرٛالہٕ سنٛگری چھو پَتہٕ کَتٮ۪تھ گٔے یہِ گٔے شالمور نِشاط سایڈَس فارمَس چھِ 300 اَتہِ کیٛاہ گژھِ اَتہِ ییٚمِس أسۍ سوال چھِ کَران سُہ چھُ فیل پَتہٕ ژاس بہٕ مےٚ دوٚپ مےٚ یِمَن یُتھُے بہٕ بُلاو مےٚ دوٚپ تُہۍ کیٛاہ پِرٛژھِو مےٚ تۄہہِ چھو کٔرمٕژ بُنیٲدی کٲم دوٚپُکھ اَکھ اوس بہٕ چھُس ڈایریکٹر آل اِنڈیا ہینٛڈی کرٛافٹُک بیٛاکھ اوس بہٕ چھُس یِتھ پٲٹھۍ بہٕ چھُس یِتھ پٲٹھۍ مےٚ دوٚپ تۄہہِ زَن پِرٛژھو بہٕ یہِ چھُو تُہۍ تھوری اَکھ پَران تۄہہِ زَن وَنو بہٕ پرٛٮ۪کٹِکٔلی ہٲیتو مےٚ کیٚنٛہہ تُہۍ کٔرِوا کیٚنٛہہ یِمو دوٚپ ہے اَسہِ چھَنہٕ چٲنۍ منٛز ضوٚرَتھ کِہیٖنۍ بَس ژٕ گوٚوُکھ سِلٮ۪کٹ مےٚ دوٚپ نہ یہِ گوٚو نہٕ یِتھ پٲٹھۍ سِلٮ۪کٹ پرٛٮ۪کٹِکٔلی پٕچھِو مےٚ تُہۍ جواب بہٕ گژھٕ وَنان یورٕ مےٚ دوٚپُس تَلہٕ پھِرٕ پھیوٗر زٲنِوا تُہۍ پھِرٕ پھیوٗر کَتھ چھِ وَنان اَگرے آز وَنو نہٕ ژوٚوُہ تور قٲدِن آسہِ آن چھِ آسان ژوٚوُہ تار وارو کِنۍ تہِ آسہِ ژوٚوُہ یہِ چھُ بَنان یوٗتاہ زٲوِل کہِ خۄدا بَچٲیِن أچھَر والہٕ کھۄتہٕ زٲوِل چھِ آسان اَتھ یِنۍ اَتھ چھُنہٕ یِوان اَتھِ کِہیٖنۍ اَمہِ ساتہٕ ٲسۍ أسۍ بَناوان 17 تور 18 تور ٲسۍ أسۍ بَناوان سِنٛگلَس منٛز اَتھ ٲسۍ أسۍ پھِرٕ پھیوٗر بَران سُہ اوس گژھان أزکِس 30 تٲریٖخ برابر 30 تٲریٖخ برابر مےٚ تۄہہِ زَن وَنو بہٕ أزکٮ۪ن یِمَن کٲشِر یِم زَن پانَس تھدِ چھِ وَنان وۄستہٕ کار چھِ تۄہہِ زَن وَنو پھِرٕ گَب کیٛاہ گوٚو پھِرٕ پھیوٗر کیٛاہ گوٚو تۄہہِ نَے پَیی چھو نہٕ بَس یِمو دوٚپُس بَس معٲفی ییٚمِس اَمہِ کارٕچ پاے آسہِ سُے ہیٚکہِ ؤنِتھ یہِ پَتہٕ گوٚوُس بہٕ سِلٮ۪کٹ پَتہٕ ییٚلہِ بہٕ سِلٮ۪کٹ گوٚوُس پَتہٕ حظ آو پارلِمینٛٹ دِلہِ پٮ۪ٹھ آے تہٕ آے یِم چھِ دۄہ دِ اَتہِ کَران ہُہ یہِ یِمو کوٚر شامَس سوال یِم چھِ مےٚ پارلِمینٛٹ مٮ۪مبَر وَنان یۄس یہِ تعلیٖم چھِ یہِ کۄس زَبان چھِ یہِ چھا عربی یہِ چھا اُردو یہِ چھا انٛگریٖز یہِ چھا مےٚ یہِ چھَنہٕ تہِ کِہیٖنۍ مےٚ ٲسۍ یَتھ ٲسۍ وَنان تیٚلہِ برٛونٛٹھ پٲٹھۍ ییٚتہِ چھِ وَنان کھَنٛڈواو تیٚلہِ کھَنٛڈواو گوٚو اَن پَڑھ زِ بَتَر کھَنٛڈواو چھِ یَتھ وَنان اَہن حظ کھَنٛڈواو تعلیٖم کھَنٛڈواو تعلیٖم یہِ کھَنٛڈواو تعلیٖم یہِ ٲسۍ وَنان پرٛٲنٛت کٲنٛسہِ ییٚلہِ کیٚنٛہہ ٲسۍ وَنان پَتہٕ ٲسۍ تٔمِس دَپان ہے ژٕ کیٛاہ کھَنٛڈواو چھُکھ کھَنٛڈواو گٔیو ساروی کھۄتہٕ بَتَر پَتہٕ اوس یہِ مےٚ دوٚپُس یہِ چھُ تٔتھۍ پٮ۪ٹھ یہِ چھُ یاداشت تھوٚومُت اَسہِ مےٚ دوٚپُس وٕچھ حظ یہِ گوٚو حِساب مِثال کہِ ییٚتٮ۪تھ چھُ یہِ یَتھ چھُ اَکھ پھیوٗر منٛز چھُ 10 اَتھ چھِ ییٚکیٛاہ یورٕ کٔنۍ ییٚکیٛاہ رٕکھ یِم چھِ 6 مےٚ دوٚپُس پَتہٕ تھوٚو یِمو نِشان یہِ یَتھ چھِ أسۍ وَنان اَلٕچ ییٚکیٛاہ 14 یَتھ چھُ 14 پھیٖرِ یَتھ منٛز 10 گٔے نہٕ 14 یِم چھِ اَکھ اَلٕچ پَتہٕ چھِ ییٚکیٛاہ بیٚیہِ 14 پھیٖرِ یَتھ چھِ بیٛاکھ رٕکھ یہِ چھِنہ سیٚدٕ وٲلِتھ یہِ چھِ اَلچہِ پٲٹھۍ ٲسۍ وَنان اَسا یہِ ہَسا چھِ ییٖژاہ اَلچہِ تۄہہِ اوس سَمجھَس منٛز تہٕ یَتھ ٲسۍ وَنان سۄے کھَنٛڈوا تٲلیٖم ییٚلہِ مےٚ پَتہٕ یِمَن پارلِمینٛٹ مٮ۪مبَرَن ووٚن بَس یِمو کوٚر چیر یِمو کیٛاہ کوٚر پَتہٕ قٲلیٖنہٕ 65 فٕٹہٕ اَمہِ پَتَن آو سُہ یَتھ جمال کارپیٹَس منٛز بَناونہٕ یَتھ زَن اِنڈو کَشمیٖر چھِ وَنان یہِ کٕہٕنٛدِ خٲطرٕ اوسوٕ تۄہہِ بَناوُن اَمریٖکہ کہِ مطلب اَمہِ گِرجا گَرٕ خٲطرٕ کوٗتاہ اوس سُہ زیوٗٹھ 65 فٕٹہٕ کھوٚل 70 فٕٹہٕ تھوٚد سُہ وان کَتہِ بَنیو تَمہِ ساتہٕ سُہ اوٚنُکھ پَتہٕ ییٚتہِ سوپَر سایڈٕ اَتھ یَتھ دۄبہٕ گاو چھِ تَتھ وَنان دۄبہٕ گاو کِتھ پٲٹھۍ سُہ کِتھ پٲٹھۍ واتنووُکھ یہِ چھُ زَنان اللہ تعالیٰ اَمہِ پَتَن اوس سُہ اَتہِ جمال سِراجُن سُہ کارخان اوس ییٚتٮ۪تھ زَن 100 لوٗم پیٚٹھی اوس چَلان 150 لوٗم اوس چَلان تُہۍ وٕنکٮ۪س تہِ وٕچھِو سۄ فٔرٕم چھِ موٗجوٗد اگر نہٕ کٲم کَرَن وٲلۍ چھِ مگر فٲیدٕ چھِ موٗجوٗد یورٕ کٔنۍ چھُ ہینٛڈی کرٛافٹُک دَفتَر بُلاک کھَسٕنۍ نیٚبرٕ طرفہٕ چھُ یہِ موٗجوٗد کَتھ سَنَس منٛز اوس تۄہہِ یہِ قٲلیٖن بَناوُن یہِ اوس 1963 پَتہٕ کٔڑِکھ 45 نَفَر أمِس ٲسۍ وَنان مطلب 45 وانو منٛز کٔڑِکھ 45 نَفَر زِٹھٕ ژاٹھ مطلب گٔیو یِتھ پٲٹھۍ أسۍ سکوٗل چھِ وٕنکیٚس وٕچھان ہے یہِ چھُ یہِ ہسا چھُ مانِٹر یِمن تَتھ کیاہ چھِ وَنان تَتھ چھُ زیُٹھ آسان مانِٹر چھُ آسان کٕلاسَس منٛز یِتھٕے پٲٹھۍ چھُ أکِس وانَس منٛز ییٚمہِ ساتہٕ نَفر 5 ٲسۍ کامہِ بیٚہوان اَتھ منٛز اوس زیُٹھ آسان اکھ أمِس ٲسۍ وَنان زِٹھٕ ژاٹھ یِمے کٔڑِکھ 45 وانو منٛز 45 نَفر 15 نَفر ٲسۍ بیٚہوان آز صُبحٕچ 8 بَجن
پگہہ چن صبحچن ٲٹھن تام راتس تہِ تہٕ دۄہس تہِ پگہہ ٲس یِم اتھ شِفٹس گژھان چھُٹی کٲلکیتھ اوسُم بیاکھ شِفٹ تیار یِم تہِ ٲسۍ پنٛداہ آسان کٲنٛسہِ حظ گٔے گٔے دۄیہِ لَٹہِ زٕ ٹٲرٕن ہُمن ٲس آسان ییٖتِس کالَس چھُٹی پَتہٕ اوس ترٛیٚیِم ٹٲرٕن اَژان مےٚ چھُ یاد مےٚ چھُ دۄن اَنن تہِ أنۍ مٕژ سِنۍ پاو زان چھےٚ پَتہ کیاہ گوٚو شُراہ اَن گٔیے رۄپَے دۄن اَنن تہِ چھِ أنۍ مٕژ سِنۍ پاو اچھا آز وٕچھ آز کَتیتھ چھِ سِنۍ پاو مان ژٕ مَسلہٕ چھُ تَمہِ ساتہٕ اوس سۄجَر اوس تَمہِ ساتہٕ تَمہِ ساتَن اوس تیوٗتاہ سرٛوگ بہٕ چھَس وَنان قۄرانہِ شریٖفُک قٕسم دۄیہِ تٕرٛہ ؤرۍ چھِ ژۄچہِ ؤری نِمٕتۍ ٲسۍ اَنان رۄپیہِ دۄیہِ تٕرٛہ ؤرۍ شُراہ آن ٲس رۄپَے دۄیہِ تٕرٛہ ؤرۍ ٲسۍ یِوان تَلہٕ حظ آز آز کیٛاہ یی تَتھ مطلب یہِ چھُ تٔتی مارکیٹ کھوٚت یہِ کیٛاہ کَرِ یہِ کَتہِ کَرِ وۄنۍ کٲم یہِ کَتہِ کَرِ کٲم اَمہِ پَتہٕ نیوٗز مےٚ ہینٛڈی کرٛافٹَن دوٚپُن تُہۍ دِیِو سا اَسہِ یِتھ پٲٹھۍ کٔرِو سا تُہۍ کھوٗلِو سا اٮ۪کاوُنٛٹ یہِ کھوٗلِو سا کَرَنٛٹ اٮ۪کاوُنٛٹ مےٚ ہَسا چھِ اَسہِ کیٛاہ چھُ کَرُن دوٚپُن تۄہہِ ہَسا ہیٚکِو گٔژھِتھ تُہۍ بَنٲیِو پیٖس تُہۍ ہیٚکِو اَسہِ ترٛٲوِتھ یہِ فیس بُکَس پٮ۪ٹھ ہَسا اَسہِ چھُ یہِ سایز أسۍ ہَسا کَرو یہِ فارِن کَنٹری تورٕ ہَسا کَرو أسۍ تِمَن یہِ تورٕ اَسہِ آرڈَر مِلان ہَسا مےٚ گژھن ییٚمہِ منٛز تۄہہِ ہَسا آسو پونٛسہٕ دِوان أسۍ پَتہٕ کیُتھ گوٚژھ ووٚنُکھ زَبٲنۍ اَمہِ پَتہٕ کوٚر تہِ اَسہِ اٮ۪کاوُنٛٹ تہِ بَنٲے بہٕ کَتہِ چیٖز تہِ کٔرِتھ پَتہٕ کَتہِ سُہ کَتہِ یِم حظ چھِ سورُے وَنان یہِ چھِ یِم دِکھاوَٹ وَنان شامَس ہے اَدٕ سا کوٚر اَسہِ ہُتھ اَدٕ کوٚر کِہیٖنۍ نہٕ تٲج بہٕ سٕنٛدِ خٲطرٕ نہٕ کِہیٖنۍ وٕنہِ زَن پرٛژھٕ بہٕ تۄہہِ ییٖتیٛاہ ؤری گٔے ماشاء اللہ چھِ بَچہِ تہِ وۄنۍ بال بَچہِ لٔگۍ شُکُر شُکُر کیٛازِ اَز تہِ یہِ کٲم کَران یہِ بہٕ ہُتھ ہُپٲرۍ پھیرٕ یَپٲرۍ پھیرٕ تہِ چھُس بہٕ یَتھ سۭتۍ آوُر یِمَے بَچہِ کَران أمِس رَحبٔتی یِمَے دَپان مطلب بہٕ کَرٕ ہُتہِ سَڑکہِ پٮ۪ٹھ بیٚہم اَتٮ۪تھ وٕچھ ہُمۍ سٕنٛز غٲبَت ییٚمۍ سٕنٛز غٲبَت گۄناہ گوٚو نہٕ کِہیٖنۍ بَس پَتہٕ کوٚر مےٚ یِمو بَچو دوٚپُکھ نہ سا کَر سا ژٕ أسۍ ہَسا دِوان لیکھ سا صرف تٔمۍ سٕنٛدِ نبِیَس پٮ۪ٹھ نعت خٲنی صلی اللہ علیہ وسلم ییٚلہِ ہَسا ژٕ یِم کَلامہِ خۄدا کَلامہِ رسوٗلہِ خۄدا لیکھکھ بَس پَتہٕ چھُنہٕ ژےٚ پَرواے کینٛہہ بہٕ چھُس وٕنکٮ۪س علمدار سُنٛد دیکھان بہٕ چھُس دَپان اگر مےٚ بیٛاکھ وٲنٛس آسہِ کٲشِر پٲٹھۍ کٲشِر کٲشُر بہٕ چھُس دَپان کہِ مطلب مےٚ اگر بیٛاکھ وٲنٛس آسہِ بَچَن ہِنٛز اِدری بہٕ تھاونہٕ کانٛہہ پَرگی مطلب تِم چھِ وَنان أکِس جایہِ فرماوان بہٕ چھُس وٕنکٮ۪س سوے تعلیٖم بَناوان سُہ علما پوٚرمو وۄفسٕکہِ ہوسَے ژھلہٕ چھُو زاگان أکِس اکھ کَتہِ چھُو دَپان تُہۍ چھُو خاصٕے تَتہِ نہ مۄکلیو نہٕ ساسہٕ منٛز آز مۄکلیو نہٕ لَچھِ منٛز تہِ اَکھ سُہ ووٚن تِمو سَتھ ہَتھ ؤری برونٛہہ مۄکلہِ تَتہِ حظ بہٕ چھُس دَپان مطلب أسۍ کَتہِ چھِ تِتہِ یہِ وٕچھ حظ یہِ چھُ دُنیا ژٕ اگرَے مےٚ وٕچھِتھ وٕچھکھ دَگ یَکدَم کَرٕہَم دَوا یَکدَم یِہَم بَکار ہُہ تہِ کُس کَرِ پَتہٕ یُس اَتھَس پٮ۪ٹھ زَخٕم چھُ یہِ چھُ اَمہِ ییٚنہِ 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 سۭتۍ ییٚنہِ سۭتۍ وٕچھ کیٛاہ چھُ وَجہ یہِ چھُ ماز وۄنۍ ترٛشومُت یہِ بُجرٕ سۭتۍ چھُ ترٛشومُت یہِ چھُ یَکدَم گژھان أکِس چھُنہ وٕچھان تُہۍ یہِ چھُ باہ خۄدا اَمہِ سۭتۍ چھُ پھَٹان وۄنۍ مازٕے پھَٹان یہِ چھُنہٕ وۄنۍ مطلب وۄنۍ چھَنہٕ ہٮ۪مَتھ کِہیٖنۍ یہِ چھُ کھوٗر آسان اَتھَس کیٛازِ یہِ چھُ پٮ۪وان ؤسۍ یہِ چھُ اَتھٕ منٛز پٮ۪وان ؤسۍ وۄنۍ چھَنہٕ آسان ییٖژاہ ہٮ۪مَتھ تہِ کِہیٖنۍ مگر بہٕ چھُس دَپان نہ یی چھُم ٹھیٖک نہ اَمہِ نٮ۪بر کَرٕ ہا نہٕ بہٕ کِہیٖنۍ تہِ نہٕ منٛزٕ آو حظ اَکھ خیال یِمَن سَتَتھ ؤرۍ یَن منٛز کہِ بہٕ کَرٕ ہا بیٚیہِ کینٛہہ یہِ ترٛاوٕ ہا نہ نہ مےٚ چھِ آسٕنۍ محبت مےٚ چھِ محبت تیوٗتاہ آسہِ نَتہٕ ہٮ۪کہٕ بہٕ کٔرِتھ مےٚ ہٮ۪کَن نہٕ صُبحس بَچہِ دِتھ وۄنۍ أسۍ دِمو ژےٚ رۄپیَس لَچھ دِمو رۄپیَس زٕ لَچھ دِمو کینٛہہ کٲم کَرٕ نہ بہٕ چھُس دَپان نہ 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 بہٕ کَرٕ یِہوٚے بہٕ گژھِ اٮ۪ڈ واتُن أتی بَس مےٚ چھُ محبت اَتھ کارَس سۭتۍ